ہے، وۄٹھ دِ، ہے، دِ وۄٹھ۔ سوٗر گوٚو چانہِ کلے، نازنیٖنو۔ ہے، چلو، بوٚد کر۔ ہے، مےٚ کیٛاہ گژھِ تَمہِ سۭتۍ؟ پیٖرَس کیٛازِ گژھِ؟ ہے، یہِ گوٚو پرٛون فقیٖر۔ ہے، اَسہِ چھِنہٕ، اَسہِ بوزان أزکِس ژٔٹنہِ، اَسہِ کیٛاہ سوٗر آسہِ گوٚمُت؟ أسۍ ہے سوٗر چھِ کران لُکَن۔ کیٛاہ گوٚو أسۍ بوزان أزکِس ژٔٹنہِ۔ ہے، بوز، ژےٚ کیٛاہ زمانَس ہے؟ بوز نا ژٕ۔ یہِ چھُ بِزنِس حظ، بوز نا۔ ہے، بوز نا سا جلدی۔ لے لو، لے لو، مٹر کی دو پھلیاں، لے لو، لے لو، مٹر کی دو پھلیاں۔ مٔرِتھ ہسا آ۔ مٔرِتھ ہسا آ۔ بھر دو جھولی، ٹنو، ٹنو، ٹم، بھر دو جھولی میری یا محمد۔ مٔرِتھ۔ کَتہِ چھِ مٔرِتھ؟ کَتہِ چھِ مٔرِتھ؟ کیٛاہ حظ؟ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ آ، ٹھیٖک، ٹھیٖک۔ ژٕ چھُکھ پیٖرَس یِمَے سَے دِنۍ ہٮ۪تھٕے مُفتٕے۔ آے مےٚ۔ نیر، نیر۔ پیٖر صٲب، ییٚمِس کیٛاہ حظ چھُو تَتہِ نظر؟ پیٖر صٲبَس چھِ گَرٕ پاے، پیٖر صٲب، کیٛاہ حظ چھُ ییٚمِس؟ أمِس چھِ گیٹَس کَنہِ گژھان۔ کَنہِ چھِ حظ گژھان؟ ہاے، أمِس کِتھ کٔنۍ حظ پَے؟ ہے، یہِ چھُ پیٖر صٲب۔ خوٗبصوٗرت۔ ژےٚ چھے نا پَے پیٖر صٲبَس چھِنہٕ پَے آسان؟ مےٚ نہ حظ چھِنہٕ پَیی پیٖر صٲبَس۔ ہے، دِمو، دِمو پیٖر صٲبَس۔ آ۔ وَنُس کیٛاہ حال چھُ، وَنُس پَنٕنۍ حال کیٛاہ چھِ گژھان۔ وَن، وَن، کیٛاہ دٔلیٖل، وَن کیٛاہ دٔلیٖل؟ پیٖر صٲب۔ آ، وَن، وَن۔ زَنان حظ چھِ ڈٔلۍ، سُہ چھُ اورٕ یورٕ لُکہٕ ہُنٛد بوزان آسان۔ لُکہٕ ہُنٛد چھا بوزان؟ اَہَن حظ۔ اللہ، سُہ کَتہِ چھے؟ سُہ حظ چھُ گَرِ۔ سُہ تہِ اَنہِ سۭتۍ۔ تٔمۍ حظ مونُے نہٕ کینٛہہ۔ ییٚلہِ دوٚیمہِ چکرِ یِکھ، سُہ أنۍزِ سۭتۍ۔ ٹھیٖک حظ چھُ پیٖر صٲب۔ بہٕ دِمَے توٚبرُک رَژھا اَکھ۔ ژٕ کٔرۍ زِ استعمال۔ مگر تٔمِس گژھِ پتہ لگٕنۍ۔ کُس حظ چھُ أمِس توٚبرُک دیُن؟ ییٚتِس، ییٚتِس۔ یوٗرۍ دِ، یوٗرۍ دِ۔ اوم جل گلی بل گلی بل گلی۔ اَتھ پوٚر مےٚ پیٖر صٲبَن، بس، وۄنۍ وٕچھ، وۄنۍ گٔژھی ژےٚ پَنٕنۍ کٲم۔ یہِ حظ پیٖر گۄڈٕ دِمَے بہٕ نظرا کَتھ آیہِ۔ اوہو۔ ہے، ژےٚ چھِ تٲویٖز کران۔ کُس حظ؟ ہمساے چھِ کران تٲویٖز، زنان چھِ ڈالنَس پٮ۪ٹھ۔ آ، زنان چھِ ڈالنَس پٮ۪ٹھ۔ بوزان چھا؟ تَوَے چھا سُہ لُکہٕ ہُنٛد بوزان؟ سُہ چھُ لُکہٕ ہُنٛد تَوَے بوزان۔ ژٕ کر کٲم اَکھ، بہٕ دوٚیمہِ چکرِ أنۍ سُہ تہِ أنۍزٮ۪ن سۭتۍ، پیٖر صٲبَس تہِ اَنان، سُہ تہِ أنۍزٮ۪ن سۭتۍ۔ پیٖر صٲب، کیٛاہ حظ کَرو أمِس؟ أمِس چھُ مغز ڈالان بیٛاکھ۔ یہِ تہِ گژھِ نہٕ ڈالُن کِہیٖنۍ۔ رَٹ سا، یہِ گوٚو تٲویٖز۔ یہِ وَنان اوٗتی گوٗتی جبار بوٗتی۔ پیٖر صٲب، یہِ کیٛاہ حظ گوٚو؟ یہِ چھُ ژھاے أمۍ سٕنٛزِ زنانہِ۔ اچھا، اچھا، اچھا۔ یہِ ترٛٲوزِ چایہِ منٛز۔ اَہَن حظ۔ یُس تٲویٖز آسہِ کران، چایہِ منٛز ترٛٲوزِ، پتہٕ ژھۄپہٕ کٔرِتھ ٲسۍ ترٛاوان چاے۔ ترٛیشہِ منٛز ٲسۍ ترٛاوان بیٚیہِ۔ پتہٕ ٲسۍزیو دۄنوَے بٲے چٮ۪وان، زنانہِ گژھِ نہٕ پتہ لگٕنۍ کِہیٖنۍ۔ ییٚمۍ تٲویٖز آسان کٔرمٕتۍ، سُہ گژھِ پٔتمہِ دارِ ژَلُن۔ رَٹھ۔ بیٚیہِ تہِ اَتہِ دِ پَنٕنۍ پیٖر صٲب پٔری۔ ژٕ پیٖر صٲب، یِم چھِ ملٲیِک نعمت۔ ژٕ تَل، ژٕ رَٹھ، أچھ چوب ژٕ، ژٕ چوب وٕچھ، وٕچھ، گٔے تِم غٲبٕے، کَتہِ چھِ تِم؟ کَتہِ چھِ؟ تِم نی ملٲیکَن، پیٖر صٲب، تِم چھِ جِنات دِوان۔ نَیہِ آتھوارِ ییٖزِ، نَیہِ آتھوارِ ییٖزِ۔ نیر، نیر، نیر۔ پیٖر صٲب۔ آ، پگاہ أنۍزٮ۪ن زنان تہٕ پانَس سۭتۍ، تٔمِس تہِ دِمو پھۄکھا وۄکھا۔ نیر، نیر، خۄداے کَرِ سہلٕے، نیر۔ وٕچھ، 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 کیٛاہ وٕچھ؟ ہے، 3000۔ 3000؟ 3000۔ 1500 گٔے ژےٚ، 1500 گٔے مےٚ۔ کامہِ دۄہ بَنیٛا؟ حالَس تھاوو یَتھ پٔرسَس منٛز۔ کامہِ دۄہ بَنیٛا؟ حالَس تھاوو پٔرسَس منٛز۔ اللہ۔ ہے، ہُہ باجہِ وول تہِ گوٚو، گوٚو سُہ ژوٚل۔ مۄکلے کٲم، تٔمِس دِژ رۄپیَس 500 ژوٚل۔ بہٕ وَنَے ژٕ پنٛنے اَتھِ کہِ، أسۍ کیٛاہ، اَسہِ چھِ لۄکَن کران ژرٛٹنہِ، وۄنۍ وَن ژٕ پانَس، أسۍ کیٛاہ ژرٛٹنہِ اَتہِ کہِ پانَے کینٛہہ؟ اے دِلبرا تاوَن زدہ۔ آہا۔ ہے ادا ادا جان ہا گوٚو۔ جان ہا گوٚو۔ تاوَن زدہ۔ ہے، پیٖر صٲب، مٔرِو گژھان، مٔرِو گژھان۔ سلام علیکم۔ وعلیکم سلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک۔ اَتھ چھِنہ، ژےٚ چھِنہ پَے، پیٖر صٲبَس گوٚژھ بِہُن ییٚمہِ سایڈٕ۔ اَتھ چھِنہٕ پٮ۪وان بِہُن۔ ییٚمہِ سایڈٕ بِہِو، ییٚمہِ سایڈٕ بِہِو، ییٚمہِ سایڈٕ بِہِو۔ مےٚ چھِ پَے ژےٚ کُس پرٛابلِم چھے۔ کیٛاہ حظ چھُس پیٖر صٲب، کیٛاہ حظ چھُس؟ پیٖر صٲبَس چھِ پَے آسان سٲلِم، یہِ وَنی ژےٚ اورَے۔ أمِس چھِ لوَر آسان ویٹِنٛگ منٛز۔ پیٖر صٲب، اَہَن حظ۔ أمِس کَپٲرۍ ٲس پَے؟ ہے، یہِ چھِ رٲژ اوس 3 بجے۔ پیٖر صٲبَس چھُکھ ژٕ وَنان، أمِس کَپٲرۍ چھِ پَے؟ بوز۔ 12 بجے، 12 بجے ژَٹان چھِ أسۍ ژےٚ فون۔ آ، آ۔ 3 بجے چھِ کران بیٚکِس لٔڑکَس فون۔ سُہ چھُ دَپان، بہٕ چھُس آسان خبر کُنہِ یَتھ سۭتۍ۔ مےٚ چھِ پَے یِمَن کُس وٮ۪س چھِ آسان۔ یہِ چھُ وَنان۔ سُہ چھُ دَپان، کُس تام ماستٕر بیٚنہِ چھِ آسان، کُس تام پیٚتٕر بیٚنہِ چھِ آسان۔ ژٕ مہٕ وَن کِہیٖنۍ، پیٖر صٲبَس چھِ سٲلِم پَے۔ مےٚ چھِ پَتہ آسان یِمَن کیٛاہ دٔلیٖل چھِ۔ یِم چھِ وَنان، یہِ چھِ ماستٕر بیٚنہِ، پۄپھتٕر بیٚنہِ، پۄپھ، ماس۔ چھَنہٕ آسان کٕہٕنۍ۔ یِمو چھِ آسان بدل بدل بِزنِس چور مور۔ بوزان چھُکھا؟ بوزان چھُکھا؟ یِمو چھِ بدل لٔڑکَن آسان فون کران، ژےٚ چھے پَے؟ بوزان چھا؟ مےٚ کیٛازِ نہٕ پَے تیٚلہِ؟ ژےٚ کَپٲرۍ آسی پَے؟ نہ، ژےٚ کَپٲرۍ آسی پَے؟ 3 بجے ویٹِنٛگ چھِ آسان۔ پیٖرنی پَے، آ۔ ژےٚ کَپٲرۍ آسی پَے؟ گوٚبریا، بہٕ کَرٕ کٲم، سُہ زنان أنۍزٮ۪ن پگاہ یوٗرۍ۔ اچھا، وۄنۍ کیٛاہ کَرٕ بہٕ؟ تٔمِس چھِ مٲتھٕر دِنۍ، سُہ چھِ ڈٔجمٕژ۔ تٔمِس اَن پیٖر صٲب پانَے واپس۔ سٲنۍ زَن پَگاہ یوٗرۍ۔ سٲنۍ زَن پَگاہ چھِ پیٖر صٲبَس نِش۔ کر حظ؟ پَگاہ برٛٮ۪سوار چھِ آسان اَسہِ شب۔ چھِ آسان پیٖر صٲب راتَس۔ اچھا، اَتہِ چھِ شب تہِ آسان۔ آ، أسۍ چھِ آسان راتَس۔ بوٗزتھا، چھا برٛٮ۪سوارِ دۄہ أنۍ زَن ژٕ سُہ۔ اچھا۔ آ، وٕنکٮ۪س وۄتھ ژٕ اَتہِ دِ ہدیہٕ کہِ پیٖر صٲب۔ اور ژٕ ہدیہٕ کینٛہہ۔ مےٚ چھِ کَمٕے سَر۔ وۄنۍ یہِ چھِ تہِ چھِ، یَنہٕ پیٖر صٲبَس یہِ یَپٲرۍ تھاوِ، یِم چھِ ملٲیِک نِوان۔ اچھا۔ تہٕ تھاو أتی۔ اَدٕ کیٛاہ، بہٕ نیرو۔ وٕچھ، وٕچھ، تھاو، وٕچھ، دِ نظر، کَتہِ چھِ تِم؟ ہے، تِم کوٚت گٔے؟ تِم نی ملٲیِک، ژےٚ چھِنہٕ پیٖر صٲب، تِم نی جِناتو۔ نیر۔ اَدٕ کیٛاہ، بہٕ نیرو۔ نیر وۄتھ، نیر۔ اَدٕ کیٛاہ، بہٕ نیرو۔ نیر، پیٖر صٲبَس چھِنہٕ سلام پٮ۪وان کَرٕنۍ، نیر واپَس۔ نیر۔ پیٖر صٲب، پیٖر صٲب، کامہِ دۄہَس بَنیٛا دوٚر، ژےٚ چھِ حظ پَے؟ کوٗتاہ؟ پیٖر صٲب، رۄپیَس 800 ٲسِم ترٛٲومٕتۍ۔ 800 چھا تھٲومٕتۍ؟ کنگالٕے ظٲہِرا۔ کامہِ دۄہَس بَنیٛا مگر أسۍ کنگالٕے۔ رۄپیَس 500 تھاو الگ کُنَتھ، 300 لَگَن بَکار۔ مِثال کۄکَر اوس نہٕ حظ کھیوٚن اَسہِ؟ ژٕ وَنیٛاکھ نہٕ حظ اوترٕ؟ کۄکُر تہِ کھٮ۪مو أسۍ۔ 500 چھِنہ پَگاہ یِنۍ ہمیشہِ رٔچھِم یورٕ گٮ۪ونہِ۔ ژٕ اَن کۄکُر، ژٕ اَن کۄکُر، بوٚڑ پَہَن کۄکُر اَن، 2-3 کِلوٗ۔ بیٚہہ حظ ژٕ، بیٚہہ حظ ژٕ۔ ییٖتِس کالَس اگر مٔرِتھ آے پانَے کٔرِتھ اَنان، بہٕ نیرَے۔ خبر یہِ گٮ۪وَن وول کیٛازِ آو نہٕ؟ اے، السلام علیکم۔ اے، وعلیکم السلام۔ اے، ژٕ چھُکھ حظ باب ٹھیٖک پٲٹھۍ؟ گٮ۪وَن وول ٹھیٖک، اَصٕل پٲٹھۍ چھُو؟ ٹھیٖک، ٹھیٖک، اَصٕل پٲٹھۍ۔ تُہُنٛد چھُ آسان سَکھ نیٚبٕرۍ کِنۍ پھیران۔ ہے، محفِل وول آو۔ اَدٕ کیٛاہ؟ وۄنۍ دِژ مےٚ اَتھ بارِ، مےٚ دوٚپ، دۄیہِ خٲرا کیٛاہ چھِ؟ آز بوز نہٕ تَکُر پَہم۔ ژٕ کَر راتھ بہٕ عٲش واریاہ دِژ مےٚ دۄیہِ خٲرا۔ اَصٕل پٲٹھۍ۔ اچھا؟ ژٕ کَر کٲم، آز خۄش۔ بہٕ دِژ تِم پھکھا وکھا اَتہِ کینٛژھا۔ اے، کیٛازِ وُچھے میون؟ وٕچھِو، وٕچھِو، وٕچھِو۔ اَز مُٹھی میون محبت۔ آ، وَن سا ژٕ کیٛاہ دٔلیٖل؟ یہِ کَتہِ چھُنہٕ حظ میٛٲنۍ لَوَر؟ لَوَر چٲنۍ چھِ، مےٚ وُچھ۔ اوترٕ آیاس حظ بہٕ۔ تُل حظ اَتھ کَڑ نٮ۪بَر، اَتھ کَڑ نٮ۪بَر۔ یہِ کیٛاہ وَنان مےٚ اَتھ کَڑ نٮ۪بَر؟ آہا۔ ہے، یہِ کیٛاہ پیٖر چھِ؟ یہِ چھِ وَنان مُلٲیِم، مُلٲیِم اَتھ۔ قٕسمت چھی جان، اَصٕل قٕسمت چھی۔ اَتھ چھُس نا۔ ہے، ژٕ کیٛاہ مےٚ اوس لایان؟ ہے، ژٕ کیٛاہ کَران مےٚ یہِ؟ راتھ یہِ۔ ژھَپ، ژھَپ۔ ہے، ژےٚ کیٛاہ سا گٔے؟ یہِ کیٛاہ مےٚ یہِ کَران؟ 3 بجہِ رٲژ چھکھ ویٹِنگ منٛز آسان۔ ہے، ژےٚ کیٛاہ وَنان؟ بہٕ چھَس نہٕ آسان ویٹِنگ منٛز۔ مےٚ چھِ چانیو اَتھو تَل نَنان۔ ہے، کیٛاہ اَتھو تَل نَنان؟ زۭز فون چھکھ چلاوان، زۭز فون۔ ہے، کَتہِ؟ مےٚ نَے چھِنہٕ اَکھ تہِ نہٕ۔ مےٚ چھِ پیٖرَس چھکھ وَنان ژٕ دٔلیٖل۔ ہے، کیٛاہ پیٖرَس؟ بہٕ کَتہِ مےٚ چھِ یِوان سورُے کینٛہہ بوزنہٕ۔ چھِ اَکھتُے وَنان۔ پیٖر صٲب، یہِ چھِ آسان ویٹِنگ منٛز۔ یہِ چھِ ویٹِنگ منٛز آسان، مےٚ ووٚنمَے ژےٚ اوترٕ۔ 3 بجہِ رٲژ چھکھ نیران پٔتمہِ دارِ کِنٮ۪تھ۔ لَورَس چھکھ وَنان ژٕ ترٛاو نیٚنٛدٕر، پَتہٕ چھکھ کَران بیٚکِس لَورَس فون۔ أمِس کَپٲرۍ گٔے پَے؟ أمِس کَپٲرۍ؟ ہے، بیٚہہ سا، ہے، بیٚہہ سا ژٕ۔ اَسہِ چھُ گوٚمُت پاگل، ہے، بہٕ نیرٕ۔ بہٕ ژَلہٕ، بیٚہہ ژٕ ییٚتی، بیٚہہ ژٕ ییٚتی۔ ہے، پیٖر صٲب، یہِ چھِ حظ پوٚز؟ أمِس پوٚز، یہِ تھٲیزِ کَنَس تَل۔ کَوَس روزِ کَوَس۔ اچھا، کَوَس۔ یہِ وَنہِ نا 3 بجہِ رٲژ، بہٕ ترٛاوَے نیٚنٛدٕر۔ ژٕ کٔرۍ زِ کٲم، ژٕ روٗزِ ہُشار۔ اچھا۔ یہِ چھِ ویٹِنگ منٛز آسان۔ ہے، بہٕ روزے تیٚلہِ أمِس۔ بیٚیہِ چھا؟ پیٖر صٲب۔ ہاں، وَن ژٕ، وَن ژٕ۔ کیٛاہ وَچھا؟ یہِ چھِ ویٹِنگ منٛز آسان، یہِ چھُ دۄن دۄہَن سۭتۍ کَران۔ کیٛاہ حظ چھُ وَنان؟ أمِس چھَنہٕ بِچارَس پَے۔ ہاے، ہے، أمِس حظ چھُ بَڑٕ۔ پیٖر صٲب، ہاں، وَن، وَن۔ أمِس سۭتۍ چھِ واریاہ ظُلُم کَران أمِس بِچارَس۔ أمِس آسان پونٛسہٕ آسان أمِس واریاہ کھیٚمٕتۍ۔ یہِ چھُ واریاہ پونٛسہٕ کھیٚمٕتۍ۔ پانہٕ چھُ وٕچھان ژٕ، ہاں؟ ہاں۔ پیٖر صٲب، ہے، کۄکُر اوٚن مےٚ، ژٕ وَن حظ مےٚ گۄڈٕ کَتھ اَکھ۔ السلام علیکُم، تُہۍ چھِو حظ ٹھیٖک؟ تُہۍ کَتہِ ووت؟ بہٕ حظ، پیٖر صٲبَن کَریٛاو فون، بہٕ آیاس۔ اچھا، شب اوس آز تَوَے۔ پیٖر صٲب، أمِس حظ اوس اَسہِ ہَتہِ گوٚمُت مٔشِتھ، تٔمِس حظ اوس، تٔمِس حظ آسہٕ ییٚتہِ منٛز۔ کۄکُر وۄکُر اوٚن مےٚ، اَسہِ نا، وَن تھا، وَن تھا، وَن تھا۔ شب اوس نا، اَسہِ اوس چلو، شبے اوس۔ کۄکُر اوٚن مےٚ۔ آز چھُ شب دَمَس منٛز۔ آز چھُ شب۔ آ۔ وَلہٕ اَکھ کَتھ ؤنِو تُہۍ مےٚ۔ یہِ چھُ پیٖر صٲب سَخ قٕسمہٕ خٲطرٕ کَتھ آسان کَران۔ شب أمِس چھِنہٕ حظ پَتہٕ یِن ملٲیِک، ملٲیِک پیٖر صٲبَس۔ اچھا۔ أمِس تِمَن سۭتۍ آسان مطلب جِن یِم چھِنہ، جِنَن سۭتۍ چھِ أمِس لَڑُن آسان۔ پیٖر، مےٚ چھِ واریاہ گرمَس منٛز آز۔ ہے، ژٕ آو، ژٕ بوٗز حظ مےٚ کھول، کھول ژٕ آرام سان۔ ژٕ وٕچھ، آز دِمہٕ بہٕ پرٛانٮ۪ن کِتابَن پھیُر بیٚیہِ نَیَن وَیَن سۭتۍ۔ ہے، بوز نا تُہۍ۔ ہے، بوز نا سا جلدی، یہِ کیٛاہ چھُکھ کَڑان؟ یِم چھِ، یِمَن چھِ وَنان گرٛام۔ اچھا، اچھا، چوک اَکھ۔ آ۔ ہے، پیٖر صٲب، ٹھیٖک چھُو حظ؟ ٹھیٖک، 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 ٹھیٖک۔ بیٚہہ سا، بیٚہہ سا، آز چھِنہٕ حظ یہِ شب۔ آ۔ یہِ بیٛاکھ کوٚت گوٚو، بیٛاکھ کوٚت گوٚو؟ علیکم دوستو، اُمید چھِ کہِ تۄہہِ آسہِ سارنٕے سون یہِ ویٖڈیو پسنٛد۔ ویٖڈیوَس سۭتۍ سۭتۍ ٲسۍزیو سون یُس یہِ چینل چھِ کلاکار کامیڈی، ٲسۍزیو سبسکرایب کران، بیٚیہِ ٲسۍزیو شیئر کران، بیٚیہِ ٲسۍزیو کمنٹ سیکشن منٛز پنٕنۍ راے ضروٗر دِوان کہِ تۄہہِ کتھ مُتعلق باسیو ویٖڈیو۔ اَمیُک مُدعا تہٕ مقصد چھُ اَمہِ ویٖڈیو یِہوٚے کہِ تۄہہِ آسیو آمُت سمجھ کہِ آز کہِ یُس یہِ مٔریٖض چھِ گژھان پننہِ حاجتہِ پیٖرَس نِش کُنہِ حاجتہِ خٲطرٕ، سُہ چھُ تَتہِ غلط فٲیدٕ تُلان پیٖر، سُہ چھُ گۄڈٕ پنٕنۍ چندٕ ژھانڈان، بیٚیہِ کیٛاہ چھُ گژھان مٔریٖضَن سۭتۍ، بیٚیہِ پیٖر کیٛاہ چھُ کران مٔریٖضَن سۭتۍ۔ باقٕے وسلام، سۭتۍ سۭتۍ کٔرۍزیو کلاکار کامیڈی کٔرۍزیو شیئر، بیٚیہِ کٔرۍزیو سبسکرایب سٲنۍ چینل۔ بیٚیہِ چھُنہٕ اَسہِ یُس تُہُنٛد سپورٹ میلان کِہیٖنۍ، تُہۍ کٔرِو اَسہِ سپورٹ، تیٚلے ہٮ۪کو أسۍ برٛونٛہہ کُن پٔکِتھ۔ باقٕے وسلام۔